آداب ناظرین، خبرن ہُنٛد بُلٹن ہٮ۪تھ چھُ حٲضِر شبنم وِجپٲرۍ۔ ؤلِو دٔسلاب کرو خاص خبرو سۭتۍ۔ کٔشیٖرِ منٛز کرونا وائرس سۭتۍ آز ٲٹھ مریض فوت۔ جموں کشمیرس منٛز کرونا سۭتۍ مرن والٮ۪ن ہُنٛد تعداد 115۔ جموں کشمیر تہٕ لداخ علاقن حراست تہٕ جھڑپن دوران سپدن واجٮ۪ن ہلاکژن متعلق نیشنل ہیومن رائٹس کمیشنس رپورٹ کرنٕچ ہدایت۔ پرون ضلعس منٛز پٲکستان طرفہٕ سیز فائر معاہدٕچ بیٚیہِ خلاف ورزی۔ سرینگر سوپور حملس منٛز مارٕ گٔمتِس CRPF اہلکارس خراج عقیدت پیش۔ تہٕ ڈویژنل کمشنر سٕنٛدِ طرفہٕ شہرس منٛز ٹریفک دباو کم کرنہٕ کٮ۪ن امکانن جٲیزٕ۔ وۄنۍ خبرٕ تفصیٖل سان۔ کٔشیٖرِ منٛز چھِ از دۄہس کرونا وائرس کِنۍ مزید ٲٹھ نفر فوت سپدمٕتۍ۔ یِتھ پٲٹھۍ چھُ جموں کشمیرس منٛز کرونا سۭتۍ مرن والٮ۪ن ہُنٛد تعداد 115 تام ووتمُت۔ اتھ سلسلس منٛز وٲتمٕتیو اعداد و شمارو مُطٲبِق چھِ از مرن والٮ۪ن منٛز سرینگرٕکۍ زٕ، شوپین، سوپور تہٕ بڈگامہِ پٮ۪ٹھ اکھ اکھ تہٕ کۄلگامٕکۍ ترٛےٚ مریض شٲمِل۔ تۄہہِ پاوو ژیتس زِ کینٛژو دۄہو پٮ۪ٹھ چھُ جموں کشمیرس منٛز کرونا کٮ۪ن نوٮ۪ن بٮ۪مارن ہٕنٛدِس تعدادس منٛز لگاتار ہُرٮ۪ر لبنہٕ یِوان۔ از تہِ یوٚدوَے مُختٔلِف لیبارٹرین منٛز درجن واد مریضن ہُنٛد ٹیسٹ رپورٹ پازیٹیو لبنہٕ آمُت چھُ، تاہم چھُ وُنہِ تہِ سرکٲرۍ میڈیا بُلٹنُک انتظارٕے۔ تاہم چھِ سکمز صورہ پٮ۪ٹھ اطلاع زِ اتہِ آیہِ از 65 مریضن ہٕنٛدۍ ٹیسٹ رپورٹ پازیٹیو لبنہٕ۔ مُلکس منٛز چھِ کرونا وائرس سۭتۍ مُتٲثِر 359,860 نفر صحت یاب سپدمٕتۍ۔ راتہٕ پٮ۪ٹھ چھِ 11,881 نفر صحت یاب سپدمٕتۍ تہٕ صحت یاب سپدنُک شرح چھُ 59.51% سپدمُت۔ صحت تہٕ خاندٲنی بہبود چہِ وزارت چھُ ووٚنمُت زِ مُلکس منٛز چھِ راتہٕ پٮ۪ٹھٕ 19,148 نٔوۍ کرونا کیس برونٛہہ کُن آمٕتۍ۔ یِتھ پٲٹھۍ چھُ کرونا کیسن ہُنٛد تعداد 604,641 سپُدمُت۔ کرونا مریضن علاج فراہم کرنس کُن کٔر شیرِ کشمیر میڈیکل انسٹیٹیوٹ صوورِ تَمہِ وِزِ اکھ اہم میٖلہٕ کٔنۍ طے، ییٚلہِ ادارس منٛز ڈاکٹرو دۄن کرونا بٮ۪مارن پلازما تھرپی دِتھ علاج کوٚر۔ یہِ کتھ چھِ قٲبلِ ذِکر زِ پلازما تھرپی دِتھ بنیوو صوورُک میڈیکل انسٹیٹیوٹ شمٲلی بھارتُک تیُتھ گۄڈٕنیُک ہسپتال، ییٚمۍ یُتھ طرزِ علاج شروع کوٚر۔ پلازما تھرپی ہٕنٛز نگرٲنی کٔر انسٹیٹیوٹٕکۍ ڈائریکٹر ڈاکٹر A.G. اہنگرن بذاتِ خود۔ انسٲنی حقوٗقٕکۍ قومی کمیشنن چھُ جموں کشمیر تہٕ لداخ زیر انتظام علاقن ووٚنمُت زِ تِم کرنٲوِن کمیشن کیو ضٲبطو مُطٲبِق جھڑپن یا زیر حراست ہلاکتن ہٕنٛدٮ۪ن معاملن نسبت کمیشنس نِش پننہِ شکایت درج۔ اتھ سلسلس منٛز چھُ 30 جوٗن جموں کشمیر کِس چیف سیکرٹری تہٕ لداخ کِس کمشنر سیکرٹریس اکھ خط سوزنہٕ آمُت، یتھ منٛز واضح کرنہٕ آمُت چھُ زِ حراستی ہلاکتن ہٕنٛدٮ۪ن معاملن نسبت گژھِ 24 گٲنٛٹن اندر تہٕ جھڑپہِ دوران ہلاکتن ہٕنٛدٮ۪ن معاملن 48 گٲنٛٹن اندر کمیشنس منٛز رپورٹ کرنہٕ یُن۔ نیشنل ہیومن رائٹس کمیشنٕکۍ سیکرٹری J.D. گووندن چھُ ووٚنمُت زِ اتھ سلسلس منٛز دِنہٕ آمتیو ہدایتو مُطٲبِق آسہِ تعلق دارن یِتھٮ۪ن معاملن نسبت پوسٹ مارٹم رپورٹ، عکس بندی تہٕ مجسٹریٹ تحقیقاتی رپورٹٕچ کاپی سۭتۍ تھاوٕنۍ۔ باقٕے خبرو برونٛہہ یہِ وقفہٕ۔ وہ ڈاکٹر صاحب ہیں؟ بھائی صاحب، کھانسی اور بخار تھا، سوچا چیک کروا لوں۔ نوویل کورونا وائرس بیماری کو پھیلنے سے روکا جا سکتا ہے۔ بخار کے ساتھ کھانسی اور چھینک ہونے پر ترنت نزدیکی ہیلتھ کلینک یا کیندر جائیں۔ اپنی سرکشا کے لیے ہماری مدد کریں۔ اگر آپ کو کھانسی، بخار یا سانس لینے میں تکلیف ہو تو ترنت نزدیکی سواستھ کیندر جائیں یا ہیلپ لائن نمبر 911123978046 پر سمپرک کریں۔ ایک سرکٹ ہاؤس۔ نوویل کورونا وائرس بیماری کو پھیلنے سے روکا جا سکتا ہے۔ کھانستے اور چھینکتے وقت اپنے منہ پر رومال اور ٹشو رکھ کر اسے پھیلنے سے روک سکتے ہیں۔ اپنی سرکشا کے لیے ہماری مدد کریں۔ اگر آپ کو کھانسی، بخار یا سانس لینے میں تکلیف ہو تو ترنت نزدیکی سواستھ کیندر جائیں یا ہیلپ لائن نمبر 911123978046 پر سمپرک کریں۔ RTC ہمہامہِ سپٕز از اکھ ماتمی تقریب، یتھ منٛز راتھ سوپرٕ کِس حملس منٛز مارٕ گٔمتِس CRPF اہلکار ہیڈ کانسٹیبل دیپ چند ورماہس خراج عقیدت ادا کرنہٕ آو۔ تقریب پٮ۪ٹھ ٲسۍ باقٕے لُکو علاوٕ CRPFٕکۍ سپیشل DG Zulfiqar Hassan تہِ موجود، یِمو مارٕ گٔمتِس اہلکار سٕنٛدِس شوس پٮ۪ٹھ پوش ترٲوۍ۔ Well, the CRPF had gone for duty at one particular crossing in that district, and when we reached the spot, the militants had already taken position inside the masjid, and they started firing at the CRPF party from inside the masjid. The CRPF retaliated the fire very bravely. This boy who was martyred, his role was very significant. The retaliation was effective. While this retaliation and the firing by the militants was going on, a private person, he came in a car and he got into the melee. Unfortunately, when he was getting down, and I think we are still to reconstruct properly, but we assume that when he was trying to take the child out of the car, he was shot on the back by the militant bullet from the masjid. All of us have gone to the spot and seen the angle of fire. We are very clear technically that this is the bullet of the militant. The militants were forced to flee away. Pakistani فوجن کٔر آز جنگ بندی معاہدٕچ خلاف ورزی کران پونچھ ضلعہٕ کٮ۪ن شاہپور تہٕ کیرنی سیکٹرن منٛز کنٹرول لٲنہِ أنٛدۍ پٔکۍ علاقن پٮ۪ٹھ لۄکٹیو ہتھیارو سۭتۍ فائرنگ۔ بچاو ترجمان کرنل دویندر آنندن ووٚن زِ پٲکِستٲنۍ فوجن کٔر صُبحٲے یِمن علاقن منٛز فائرنگ تہٕ بھارتی فوجن کٔر جوٲبی کاروٲیی۔ کۄپوٲرۍ ضلعس منٛز چھِ أکِس کرٛیٖلِس پاز کرنس دوران ژور نفر مارٕ سپٕدمٕتۍ۔ یہِ وٲرِدات سپُد ضلعہٕ کِس کرالپور وارسُن دردپور علاقس منٛز، ییٚتہِ کرٛیٖلہِ چہِ صفٲیی دوران ژور نفر دم گژھنہٕ کِنۍ مارٕ سپٕدۍ۔ سٲنۍ کۄپوارٕکۍ نُمٲیِندن چھِ خبر دِژمٕژ زِ کرٛیٖلہِ منٛز چھِ ژۄشوٕنۍ نفرن ہٕنٛزٕ لاشہِ کھالنہٕ آمژٕ، ییٚمہِ پتہٕ تِم پوسٹ مارٹم باپتھ سوزنہٕ آیہِ۔ مرن والٮ۪ن ہٕنٛدۍ ناو چھِ الطاف احمد شیخ، ممتاز احمد، الطاف خان تہٕ شوکت خان وننہٕ آمٕتۍ۔ وٲرِداتٕچ خبر پھٲلتھٕے ووٚتھ علاقس منٛز ماتمُک ہوے تہٕ دۄکھٕ لد عیالٕکۍ نفر ٲسۍ باقہٕ ژھٹان۔ وزیر اعظم سٕنٛدِس دفترس منٛز وزیر مملکت ڈاکٹر جتیندر سنگھن کٔر آز ویڈیو کانفرنسنگ رٔسۍ پننہِ لوک سبھا حلقہٕ کٮ۪ن ڈپٹی کمشنرن تہٕ میونسپل سربراہن سۭتۍ کتھ باتھ۔ اتھ دوران ہیٚژ تِمو کٹھوعہ، اُدھمپور، ریاسی، رامبن، ڈوڈا تہٕ کشتوار ضلعن منٛز مجوزٕ تہٕ زیر عمل ترقیتی پروجیکٹن ہٕنٛدِس پیش رفتس سام۔ تِمو وۄتلٲو قومی اہمیت کٮ۪ن حٲمِل پروجیکٹن ترجیح دِنٕچ ضروٗرت۔ اتھ موقعس پٮ۪ٹھ آیہِ اکہِ ویڈیو دستاویز دٔسۍ اتھ پارلیمانی حلقس منٛز پٔتمٮ۪ن کینٛژن ؤرین دوران سپدمٕتِس پیش رفتس متعلق زانکٲری فراہم کرنہٕ۔ کٔشیٖرِ ہٕنٛدۍ ڈویژنل کمشنر پی کے پولین ہیوٚت سرینگر شہر کٮ۪ن کینٛژن علاقن ہُنٛد دورٕ کٔرِتھ ٹریفک نظامس سام۔ تِمو دِتۍ حٲکمن ضروٗری قدم تُلنٕکۍ ہدایت۔ ڈویژنل کمشنرن دِتۍ شہرس منٛز ہُریمانہٕ پارکنگ قٲیِم کرنہٕ خٲطرٕ متعلقہٕ محکمن زٔمیٖن حٲصِل کرنٕکۍ تہِ ہدایت۔ تِمن ٲسۍ کینٛہہ بالہِ پایہِ حٲکِم تہِ سۭتۍ۔ ڈویژنل کمشنرن ووٚن زِ شہرس منٛز ٹریفک دباو کم کرنہٕ باپتھ یِن کینٛژن جاین نوِ پارکنگ جایہِ قٲیِم کرنہٕ۔ تِمو دِتۍ درگا ناگ ڈل گیٹ، پانٛژھ چوک، اتھواجن تہٕ لزجن بائی پاس علاقن منٛز سڑکو پٮ۪ٹھ غٲر قونوٗنی تجاوزات ہٹاونٕکۍ تہٕ قصوٗروارن خلاف سخت کاروٲیی کرنٕکۍ ہدایت۔ کورونا لاک ڈاؤن پتہٕ طٲلبہِ علمن ہُنٛد تعلیٖمی نۄقصان کم کرنہٕ خٲطرٕ شروع کرنہٕ آمتٮ۪ن آن لاین کلاسن ہٕنٛزِ کوٗششہِ یوٚدوَے جان نتیٖجہٕ درٛاے، تاہم ہیوٚک نہٕ غریٖب عیالن ہٕنٛدیو طٲلبہِ علمو آن لاین کلاسن ہُنٛد فٲیدٕ تُلِتھ، تِکیازِ تِمن نِش ٲسۍ نہٕ سمارٹ فون۔ اَوٕ کِنۍ آیہِ مُختٔلِف علاقن منٛز غریٖب شُرٮ۪ن خٲطرٕ کووِڈ ضٲبطن پٮ۪ٹھ عمل کران محلہٕ سوٚتھرِس پٮ۪ٹھ پرناونٕچ ضروٗرت محسوٗس کرنہٕ۔ اتھ سلسلس منٛز آیہِ ژیتلوٗر رفیع آباد غریٖب شُرۍ پرناونٕچ عمل شروع کرنہٕ، ییٚتہِ کینٛہہ سرکٲرۍ ٹیچر گامہٕ کٮ۪ن غریٖب طٲلبہِ علمن صُبحس تہٕ شامس پرناوان چھِ۔ چتورا گاؤں ہے ہمارا، یہ غریب گاؤں ہے۔ چونکہ جب سے بھی یہ لاک ڈاؤن اناؤنس ہوا ہے، we have employed ourselves as buzzing bees، کہ ہم نے تمام بچوں کو کوریج دینے کی کوشش کی، لیکن بدقسمتی کی وجہ یہ ہے کہ سب بچوں کے پاس اینڈرائڈ فون تو اویلیبل نہیں تھا۔ بہت سے کم بچے ہمیں ورچوئل کلاس میں اکاموڈیٹ ہوتے تھے، اس لیے ہم نے ایک انیشیٹو لیا ہے کہ ہم ایک کمیونٹی کلاس ترتیب دیں گے۔ تھینک فل ہے اپنی کمیونٹی کے برادری کا، جیسے کہ اوقاف کمیٹی ہے، جس پیرنٹس کا بھی بہت شکریہ ادا کرتے ہیں، جنہوں نے اپنے بچوں کو یہاں پہ بھیجا اور ہم نے بچوں کو تعلیم دینے کی کوشش کی ہے اور انشاءاللہ ہم اکیڈمک لاس جو ان کا ہو رہا ہے، ہم یہ we will try our best to compensate this academic loss. ہم ٹیچرز کا شکر گزار ہیں جو انہوں نے ہمیں یہاں پر لایا اور ہمیں ایسی تعلیم دی۔ کچھ بچے ایسے بھی تھے جن کے پاس فونس نہیں ہوتے تھے، تو مشکل ہوتا تھا، کسی کو تعلیم ملے، کسی کو نہیں ملے، اسی لیے انہوں نے پلان کیا اور ہمیں بہت اچھی تعلیم انہوں نے دی۔ شوپین ضلعہٕ کِس تھرینا فارسٹ بلاک کِس کمپارٹمنٹ نمبر 29:03 منٛز آیہِ غٲر قونوٗنی تجاوزات ہٹاونٕچ اکھ مُہِم چلاونہٕ۔ مُہِمہِ دوران آو تقریباً 1200 کنال جنگلی زمینہِ پٮ۪ٹھ غٲر قونوٗنی قبضہٕ ہٹاونہٕ۔ فارسٹ اہلکارن ٲسۍ ڈی ایف او سربرٲہی کران۔ جموں کشمیر اپنی پارٹی ہٕنٛدۍ لیڈر اعجاز احمد خانن چھُ وزیر اعظم نریندر مودی سٕنٛدِس تتھ اعلانس خیر مقدم کوٚرمُت، یتھ منٛز تِمو وزیر اعظم غریب کلیان ان یوجنایہِ تحت، یۄس نومبرس تام مستحق نفرن مفت راشن دِنہٕ خٲطرٕ ووٚنمُت چھُ۔ تِمو ووٚن زِ وزیر اعظم سٕنٛدِ امہِ اعلان سۭتۍ واتہِ بارہ آبٲدی فٲیدٕ۔ گاندربلٕکۍ ڈپٹی کمشنر شفقت اقبالن ہیٚژ آز امرناتھ یاترایہِ ہٕنٛدِ حوالہٕ کرنہٕ یِوان انتظامن سام۔ اتھ موقعس پٮ۪ٹھ آیہِ افسرو طرفہٕ یاترایہِ باپتھ کرنہٕ یِوان انتظامن نسبت زانکٲری دِنہٕ تہٕ آو وننہٕ زِ بالتل پٮ۪ٹھ گۄپھایہِ تام چھُ ٹریک بحال کرنہٕ آمُت۔ سیاحتی جاے پہلگامہِ آیہِ کووِڈ-19 مُتعلق سیاحتی صنعت سۭتۍ وابستہٕ لوٗکن اکہِ پروگرام دٔسۍ زانکٲری دِنہٕ۔ اَمہِ پروگرامُک سانز اوس اننت ناگٕکۍ ڈِزاسٹر مینجمنٹ محکمن گورنمنٹ میڈیکل کالج اننت ناگ کہِ اتھواس کوٚرمُت۔ پروگرامُک دس تُل اننت ناگٕکۍ ڈپٹی کمشنر کے کے سدھان۔ پروگرامس منٛز کٔر ہوٹل مٲلکو تہٕ سیاحتی صنعت سۭتۍ وابستہٕ لوٗکو شرکت۔ بڈگامیُک ڈپٹی کمشنر شہباز مرزاہن کوٚر ژوڈِ قصبس منٛز قٲیِم کورنٹین مرکزُک دورٕ تہٕ ہیٚژٕکھ اتہِ دٔستیاب سہوٗلژن سام۔ تِمو کوٚر کینٛژن ریڈ زون علاقن ہُنٛد تہِ دورٕ۔ جموں کشمیر ایمپلائز کوآرڈینیشن کمیٹی کوٚر آز سرینگرٕ أکِس پریس کانفرنسہِ دوران ڈیلی ویجر مستقل کرنہٕ علاوٕ این وائی سی ایس تہٕ منریگاہس تحت کٲم کرن والٮ۪ن باپتھ جاب پالیسی واضح کرنُک مطالبہٕ۔ سۭتی کٔر کمیٹی ہٕنٛدیو عہدیدارو عارضی مُلٲزمن ہُنٛد واجب الادا روزیانہ واگزار کرنٕچ تہِ منٛگ۔ جموں کشمیر آر ٹی I موومنٹن چھُ سوپور علاقس منٛز خوراک و رسدات محکمہٕ طرفہٕ گراکن درۄگہِ مۄلہٕ غذٲیی چیٖز سپلائی کرنہٕ یِنُک معاملہٕ تُلمُت۔ موومنٹ طرفہٕ جٲری أکِس بیانس منٛز چھُ وننہٕ آمُت زِ تارزو سوپرٕ چھِ قریباً 700 گراکن اے پی ایل تہٕ N P H H ration card فراہم کرنہٕ آمٕتۍ، ییٚلہِ زن یِم گراکھ پی ایچ ایچ تہٕ بی پی ایل زمرٕکۍ چھِ۔ جموں کشمیر ہائی کورٹٕچ مین ونگ تہٕ رجسٹرار وجیلنس سٕنٛدۍ دفتر چھِ 26 جوٗن جوٚمہِ بنٛد سپٕدمٕتۍ تہٕ یِم دفتر کھُلن وۄنۍ 6 جُلایی سرینگرٕ دُوبارٕ۔ حالانکہ یہِ چھِ گۄڈٕنِچ وِزِ ییٚلہِ ہائی کورٹٕچ مین ونگ تہٕ رجسٹرار وجیلنس سٕنٛدۍ دفتر جوٚمہِ تہٕ سرینگرٕ دۄشوٕنی جایَن کٲم کار جٲری تھاوان۔ میونسپل کونسل گاندربل کِس صدر سٕنٛدِ عہدٕ خٲطرٕ آیہِ دوٚیمہِ لٹہِ الطاف لون ژارنہٕ۔ اکثر کونسلرو ترٛٲے تِمن ووٹ تہٕ کوٚرُکھ تِمن پٮ۪ٹھ اعتمادُک اظہار۔ چینکرال محلہ حبہٕ کٔدلہٕ کیو باشندو چھِ شکایت کٔرمٕژ زِ اتھ علاقس منٛز چھِ کینٛژو دۄہو پٮ۪ٹھ چنابٕچ شدیٖد وٮ۪ژھے۔ لُکو چھِ انتظامیہس اپیل کٔرمٕژ زِ علاقس منٛز گژھِ آبٕچ وٮ۪ژھے دوٗر کرنہٕ یِنۍ۔ گُریز علاقہٕ سیاحتی جایہِ رٔنٛگۍ پیش کرنہٕ یِنہٕ باپتھ کوٚر غٲر سرکٲرۍ تنظیٖمہِ حبہٕ خوتوٗن بالس نزدیٖک اکہِ تمدنی پروگرامُک سنز، یتھ دوران کٔشیٖرِ ہٕنٛدۍ سرکردٕ گلوکار گلزار احمد غنیَن پروگرامس منٛز شٲمِل لُکن ہُنٛد دِل رنٛزروو۔ اتھ موقعس پٮ۪ٹھ ٲسۍ گٲمی ترقی محکمٕکۍ ڈائریکٹر قاضی سرور خاص مہمان۔ موسمیات محکمہٕ چہِ پیشن گویی مُطٲبِق چھُ وادی منٛز پگاہ شام تام نبدٕ روزنُک اِمکان۔ سرینگرٕ اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 33 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 18 ڈگری سیلسیس۔ جوٚمہِ اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 38 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 27 ڈگری سیلسیس۔ مظفر آباد اوس آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 40 ڈگری سیلسیس تہٕ اتہِ آو رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 23 ڈگری سیلسیس ریکارڈ کرنہٕ، ییٚلہِ زن گلگت دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 33 ڈگری سیلسیس تہٕ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 16 ڈگری سیلسیس ریکارڈ کرنہٕ آو۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ ٲسِن اجازت، خدا حافظ۔ नमस्कार, मैं हूं अमिताभ।